اسہِ چھنہٕ پتہ نفع نۄقصان، مگر اسہِ چھُ وُچھمُت پنُن بٕڈبب، پنُن مول یی کران۔ کٔشیٖرِ ہُنٛد تہِ چھُ یی ونان، چھا؟ أسۍ چھِ تِمے کامہِ کران یِم سٲنۍ آبا و اجداد ٲسۍ کران۔ یہِ چھنہٕ دٔلیٖل؟ ییٚلہِ یہِ بٕڈبب سُنٛد دیٖن آسہِ ہے، تیٚلہِ چھُ یِنہٕ کانٛہہ ادروایز تہِ۔ تیٚلہِ اوس کٲنٛسہِ بٕڈبب، رۄب کٔرِن رحم، تٔمۍ سُنٛد خٲتمہٕ گوٚو ژوٗر کران کران، تیٚلہِ چھا تٔمۍ سُنٛد ژوٗرٕے دیٖن؟ کٲنٛسہِ اوس بٕڈبب، رۄب کٔرِن رحم، بہٕ چھُس نہٕ ٹارگیٹن کٲنٛسہِ ونان، یا کٲنٛسہِ آسہِ ہے، یا کٲنٛسہِ آسہِ، سُہ آسہِ شراب چٮ۪وان، تمیُک مطلب گوٚو سُہ تہِ چیٚیہِ شراب، پتہٕ دپہِ، یہِ چھُ مےٚ، بہٕ چھُس سۄے کٲم کران یُس مےٚ بٕڈبب اوس کران، یۄس مےٚ مول اوس کران۔ یہِ بنہِ نہٕ دٔلیٖل دیٖنٕچ، بنیا؟ یہِ بنہِ نہٕ دٔلیٖل دیٖنٕچ۔ أمۍ ووٚن، یِمو دیُت جواب، اسہِ چھِ یی وٕچھمٕتۍ پنٕنۍ دادا پردادا کران۔ اچھا، اتھ پٮ۪ٹھ گوٚو واپس یورٕ جواب دِوان ابراہیم علیہ السلام۔ کیٛاہ تۄہہِ چھا یِم چیٖز وٕچھمٕتۍ تہِ؟ گۄڈٕ گژھِ نا عبادت، عمل کرنہٕ برونٛہہ گژھِ گۄڈٕ پتہ آسٕنۍ۔ یہِ گژھِ نہٕ 20,000 رۄپیہِ، 50,000 رۄپیہِ، 40,000 تُلن وول ٹرانسفر کٔرِنۍ، اورٕ اوٚنُن جانور تہٕ دیُتُن کھاج دٲرِتھ۔ نہ، أمِس گژھِ گۄڈٕ آسٕنۍ پتہ بہٕ کیٛازِ چھُسن یہِ انان۔ قربان کرنہٕ برونٛہہ چھُ بہتر یِم 45 تہٕ 50,000 رۄپیہِ بچاوٕنۍ۔ اگر ژےٚ عقیٖدس چھُے گڑبڑ، مہ کر رۄب سٕنٛدِ رضا خٲطرٕ تیٚلہِ کینٛہہ۔ کیٛازِ؟ اگر عقیٖدس اوس بگاڑ، رۄب فرماوان، چون خوٗن تہٕ ماز چھُنہٕ مےٚ ضروٗرت۔ چھُسا؟ چھُسا؟ کٔمۍ تُل ماز پھوٚلہ پتہٕ سوٗزُن رۄبس؟ کٔمۍ تُل ماز پھوٚلہ؟ کٔمۍ بہو خوٗن؟ پتہٕ کوٚرُن جمع، پتہٕ دوٚپُن، وۄنۍ سوزٕ۔ رۄب فرماوان، یہِ چھُ یہِ حظ یہِ منڈن، مسکیٖنن، رشتہٕ دارن گریُک حق ژےٚ، در سورۃ الحج۔ یہِ چھُے ژےٚ گرِ، مگر اصل چھُ چانہِ دِلُک سیٚزر واتان، ییٚمہِ ساتہٕ ژٕ أمِس قربان جانورس پٮ۪ٹھ چھُکھ خش۔ سُے کیٛاہ گوٚو؟ عقیٖدہ توحیٖد۔ اگر نہٕ یہِ راسخ اوس، عمل لگیا کُنہِ؟ بقا چھُسا؟ فٲیدہ چھُسا؟ نفع چھُسا؟ کِہیٖنۍ نفع چھُس نہٕ۔ اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت. اللهم حاسبني حسابا يسيرا. اللهم حاسبني حسابا يسيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منه والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اور کینٛہہ گۄلاب سۭتٮ۪ن چھلہن دہانگن پننُے۔ اور کینٛہہ گۄلاب سۭتٮ۪ن چھلہن دہان پننُے۔ انہا ادٕ زیوِ پٮ۪ٹھ محمد ناو چونُے۔ انہا ادٕ بہٕ زیوِ پٮ۪ٹھ محمد ناو چونُے۔ جنت لبُن چھُ آسان، باوان چھُم یہِ قرآن۔ جنت لبُن چھُ آسان، باوان چھُم یہِ قرآن۔ شرط رٹُن گۄڈٕ چھُم تیٚلہِ دام فرمان چونُے۔ شرط رٹُن گۄڈٕ چھُم تیٚلہِ دامان چونُے۔ مرنہٕ تہِ چھُم مےٚ مرنُے، تمہِ برونٛٹھ چھُم تمنا۔ رۄبا مرنہٕ تہِ چھُم مےٚ مرنُے، تمہِ برونٛٹھ چھُم تمنا۔ درخواب گۄڈٕ بہٕ وٕچھِ ہا نوٗرِ جبیٖن چونُے۔ درخواب گۄڈٕ بہٕ وٕچھِ ہا نوٗرِ جبیٖن چونُے۔ پرٛٮ۪تھ کُنہِ سوال سٕے چھُم نیران جواب پانے۔ پرٛٮ۪تھ کُنہِ سوال سٕے چھُم نیران جواب پانے۔ نظرِ تل یِوان چھُم ییٚلہِ فرمان چونُے۔ نظرِ تل یِوان چھُم ییٚلہِ فرمان چونُے۔ حُبِّ رسول کیٛاہ اوس پٔزۍ پٲٹھۍ تِمن صحابن۔ حُبِّ رسول کیٛاہ اوس پٔزۍ پٲٹھۍ تِمن صحابن۔ ترٛٲوِتھ یِوان گرٕ بار روے پاک وٕچھان چونُے۔ ترٛٲوِتھ یِوان گرٕ بار روے پاک وٕچھان چونُے۔ شاہد منگان چھُ ذاتس گۄڈٕ خواب ژٕے مےٚ ہاوُم۔ شاہد منگان چھُ ذاتس گۄڈٕ خواب ژٕے مےٚ ہاوُم۔ تمہِ پتہٕ قدم بہٕ تُلہٕ ہا، وٕچھِ ہا مدیٖنہٕ چونُے۔ تمہِ پتہٕ قدم بہٕ تُلہٕ ہا، وٕچھِ ہا مدیٖنہٕ چونُے۔ عرقِ گۄلاب سۭتۍ چھلہٕ ہن دہان پننُے۔ انہٕ ہا ادب زیوِ پٮ۪ٹھ محمد ناو چونُے۔ سٲری تعریف ٲسِن جمعہ کِس آغازس اندر اللہ بزرگ و برترس، یُس اللہ رب العالمین سون خالق، مالک، رزق رسا، مشکل کشا، فریاد رس، غم کاسن وول، دستگیری کرن وول، کُنہِ ذات یکتا حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریفن پتہٕ ٲسِن بیش بہا درود و سلام، درود و رحمت، درود و عظمت کائنات کِس رہبر کامل، مخبر صادق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ مسلمان چھِ اکہِ عظیم رٮ۪تہٕ کِنۍ عظیم موقعس کُن، عظیم عملہِ کُن پنُن پان لبان، یتھ زن ناو چھُ قربٲنی۔ اکہِ سایڈٕ چھُ مسلمانن عید الاضحیٰ خوشی اور دویمہِ سایڈٕ چھُ عقیدہ توحیدس امتحان۔ اللہ بزرگ و برتر کٔرِن اسہِ اتھ امتحانس اندر کامیاب تہٕ کامران کٔرِن حضرت اللہ جل شانہ جل ذکرہ۔ پٔتمٮ۪ن دۄن جمعن اندر حجٕکۍ احکام ییٚتہِ تۄہہِ بوٗزۍ، حجٕچ فضیلت، فضائل حرمین شریفین، تۄہہِ بوٗز واضح زِ پرٛٮ۪تھ کُنہِ عملہِ چھِ تیٚلہِ شوق ییٚلہِ اتھ آسہِ گۄڈٕ مستحکم عقیدہ توحید۔ یِہوٚے یتھ قومس راسخ سپُد تہٕ سُہ قوم گوٚو رستگار، سُہ قوم گوٚو کامیاب تہٕ کامران۔ اوے دِمہٕ بہٕ یتھ جمعہس اندر گۄڈٕ حِص، امہِ پتن بوزو أسۍ یِنہٕ والٮ۪ن جمعہن اندر قربٲنی ہٕنٛدۍ مسٲیل کیٛاہ چھِ، قربٲنی ہٕنٛدۍ احکام کیٛاہ چھِ، قربٲنی کیٛاہ فضیلت چھےٚ۔ گۄڈٕنیتھ پیٚیہِ اَسہِ وٕچھُن، یہِ قربٲنی یۄس عمل، یہِ کتھ پٮ۪ٹھ چھِ أسۍ کران؟ اتھ قربٲنی چھِ ونان سنت ابراہیم۔ تُہۍ تھٲیزیو یاد، اتھ چھِ ونان، یہِ گٔے سنت ابراہیم، یعنی یہِ قربٲنی چھےٚ کٔرمٕژ حضرت ابراہیم علیہ الصلوۃ والسلامن۔ مگر یہِ عمل کر بنے قابل احترام؟ یاد حض تھٲیزیو، یہِ عمل کر آیہِ ییٖژاہ پسند رۄبس؟ یہِ کٹھ مارُن تہٕ یہِ داند مارُن کر چھُ پروردگار پسند کران؟ تہِ کٔرِو تُہۍ سماعت انشاءاللہ۔ یہِ اننہٕ برونٛہہ، یہِ نیت کرنہٕ برونٛہہ، أمِس قربان جانورس شراکھ لاگنہٕ برونٛہہ، گۄڈٕ تھٲیِو تُہۍ یاد۔ سُہ گوٚو، أسۍ گژھو حنیفی آسٕنۍ، أسۍ گژھو یکرو آسٕنۍ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اور یہِ سنت ابراہیم سپُد تمہِ ساتہٕ، امیُک تاکید یتھ کائناتس تہٕ امت مسلمس، یوٚتتھ تام واریاہ آزمٲیش آسہٕ وٕچھمٕژ حضرت ابراہیم علیہ الصلوۃ۔ کیازِ؟ یہِ اوس اولاد، مول اوس آزر، مول اوس آزر، مول اوس بُت گڑان، معبودانِ باطل گڑان، نیٚچو اوس أتھۍ مخالفت کران۔ مخالفتس اندر کیٛاہ ووٚن؟ أمۍ ووٚن پننِس مٲلِس، اے میانہِ مالہِ، اے میانہِ قومہٕ۔ یہِ چھُ یِمن سوال کران، ابراہیم علیہ الصلوۃ والسلام۔ یہِ چھُ یِمن ونان، کیٛاہ یِمن چیٖزن تُہۍ عبادت چھِو کران، یِمن چیٖزن تُہۍ کٕہٕنٛز چھِو عبادت کران، تُہۍ کمن چیٖزن چھِو منٛگان؟ یِمو دیُت واپس جواب، یِمو ووٚن واپس، أسۍ چھِ سیوا کران، أسۍ چھِ عبادت کران۔ کمن ہٕنٛز؟ یِم نا یِمن بُت ٲسۍ تیار کرنہٕ آمٕتۍ۔ یہِ چھُ جگہ بناوان ابراہیم علیہ الصلوۃ والسلام۔ أسۍ چھِ ییٚمۍ سٕنٛز عبادت کران، أسۍ چھِ أمۍ سٕنٛز عبادت کران۔ یورٕ گوٚو واپس جواب، اَسہِ چھَنہٕ پتہ نفع نۄقصان، مگر اَسہِ چھُ وُچھمُت پنُن بٕڈبب، پنُن مول یی کران۔ کٔشیٖرِ ہُنٛد تہِ چھُ یی وَنان، چھا؟ أسۍ چھِ تِمے کامہِ کران یِم سٲنۍ آبا و اجداد ٲسۍ کران۔ یہِ چھَنہٕ دٔلیٖل؟ ییٚلہِ یہِ بٕڈبب سُنٛد دیٖن آسہِ ہے، تیٚلہِ چھُ یِنہٕ ادروایز تہِ۔ تیٚلہِ اوس کٲنٛسہِ بٕڈبب، رۄب کٔرِن رحم، تٔمۍ سُنٛد خٲتمہٕ گوٚو ژوٗر کران کران، تیٚلہِ چھا تٔمۍ سُنٛد ژوٗرٕے دیٖن؟ کٲنٛسہِ اوس بٕڈبب، رۄب کٔرِن رحم، بہٕ چھُس نہٕ ٹارگیٹن کٲنٛسہِ ونان، یا کٲنٛسہِ آسہِ ہے، یا کٲنٛسہِ آسہِ، سُہ آسہِ شراب چٮ۪وان، تمیُک مطلب گوٚو سُہ تہِ چیٚیہِ شراب، پتہٕ دپہِ، یہِ چھُ مےٚ، بہٕ چھُس سۄے کٲم کران یُس مےٚ بٕڈبب اوس کران، یۄس مےٚ مول اوس کران۔ یہِ بنہِ نہٕ دٔلیٖل دیٖنٕچ، بنیا؟ یہِ بنہِ نہٕ دٔلیٖل دیٖنٕچ۔ أمۍ ووٚن، یِمو دیُت جواب، اَسہِ چھِ یی وٕچھمٕتۍ پنٕنۍ دادا پردادا کران۔ اچھا، اتھ پٮ۪ٹھ گوٚو واپس یورٕ جواب دِوان ابراہیم علیہ السلام۔ کیٛاہ تۄہہِ چھا یِم چیٖز وٕچھمٕتۍ تہِ؟ گۄڈٕ گژھِ نا عبادت، عمل کرنہٕ برونٛہہ گژھِ گۄڈٕ پتہ آسٕنۍ۔ یہِ گژھِ نہٕ 20,000 رۄپیہِ، 50,000 رۄپیہِ، 40,000 تُلن وول ٹرانسفر کٔرِنۍ، اورٕ اوٚنُن جانور تہٕ دیُتُن کھج دٲرِتھ۔ نہ، أمِس گژھِ گۄڈٕ آسٕنۍ پتہ، بہٕ کیٛازِ چھُسن یہِ انان۔ یہِ ہیٚکہِ نا وُہٕرۍ ؤرِیَس منٛز من مرضی کُنہِ تہِ ساتہٕ ذبیح کٔرِتھ؟ ہیٚکیٛاہ کٔرِتھ؟ ہیٚکہِ نا رشتہٕ دارن کھیٲیِتھ؟ یہِ گژھِ سانٮ۪ن گرن اندر ؤتیٖر تہِ آسُن۔ یہِ گژھِ نہٕ عیٖذ پٮ۪ٹھٕے معموٗل تھاوُن۔ انٕنۍ گژھن بیٚنہِ کُنہِ ساتہٕ، انٕنۍ گژھن رشتہٕ دار کُنہِ ساتہٕ۔ اگر طاقت آسہِ، پتہٕ گژھِ ؤرِیَس اندر فنکشن کرُن۔ یِم گژھن کھیاوٕنۍ، مسکیٖن گژھن کھیاوٕنۍ، محتاج گژھن کھیاوٕنۍ، مگر یہِ چھُ تاکیٖد۔ یہِ کیٛاہ چھُ؟ یہِ چھُ حُکُم آمُت۔ فرمووُکھ، ییٚمِس طاقت، پتہٕ چھُنہٕ قۄربان کران، سُہ مہٕ یِیِن میٲنِس عیٖد گاہس اندر۔ أمِس چھُ جوابٕے کوٚرمُت رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ میانہِ عرض کرنُک مقصد، یِمن لوٚگ واپس وننہِ ابراہیم علیہ الصلوۃ والسلام، اے ونن والیو، یِہنٛز تُہۍ بندگی چھِو کران، یا یِہنٛز بندگی تُہنٛدۍ یِم آبا و اجداد کرن وٲلۍ، بوٗزِو میون اعلان، فإنهم عدو لی، یِم چھِ میٲنۍ کھُلہٕ دُشمن، الا رب العالمین، یِم چھِ میٲنۍ دُشمن سوائے حضرت جل شانہ جل ذکرہ۔ یِم چھِ دُشمن سٲنۍ۔ اگر کانٛہہ چھُ کائناتس چلاون وول، بوٗزِو تیٚلہِ علی الاعلان، الا رب العالمین، سوائے ذاتِ پاکِ حضرت جل شانہ جل ذکرہ۔ نہ چھُ اَسہِ رۄب چون وُچھمُت، نہ چھُ اَسہِ یہِ دعوت چون قبوٗل۔ ژٕ ییٚمِس رۄبہٕ سٕنٛدِ یہِ حظ یہِ تعریٖف چھُکھ کران، کر سا پنٕنۍ صفت بیان۔ دوٚپُن، الذی خلقنی فہو یہدین۔ اے ونن والیو، اے سوال کرن والیو، بہٕ چھُس تٔمۍ سٕے پروردگارس مانن وول، ییٚمۍ پٲدٕ کوٚر، ییٚمۍ وتھ ہٲو ابراہیم علیہ الصلوۃ والسلامس۔ ییٚمۍ وتھ ہٲو، ییٚمۍ پٲدٕ کوٚر ابراہیم علیہ الصلوۃ والسلام۔ والذی ہو یطعمنی ویسقین۔ میون رۄب چھُ سُہ یُس مےٚ کھیاوان تہٕ چاوان۔ میون رب کُس چھُ؟ یُس مےٚ کھیاوناون وول، یُس مےٚ چاوناون وول۔ تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ أمۍ ووٚن یِمن عربی پٲٹھۍ، انور صٲبن کٔرِس کٲشِر پٲٹھۍ تعریٖف۔ دوٚپُن، تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ یہِ چھِ میٲنِس ربس کالٹی۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد قامت۔ ابراہیم علیہ الصلوۃ والسلام، تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد قامت۔ تٔمی رُچھے نس تامت، بہٕ چھُس تس انتظارس منٛز۔ میون رب چھُ وۄنۍ یژھان بوزُن، مےٚ سوال کرن والیو، وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ؤلِو بہٕ وَنہو پننِس رب سٕنٛدۍ صفت، ییٚلہِ بٮ۪مار چھُس گژھان، شفا چھُم سوزان پروردگار۔ ییٚلہِ بٮ۪مار چھُس پٮ۪وان، شفا چھُم سوزان حضرت اللہ جل شانہ جل ذکرہ، والذی یمیتنی ثم یحیین۔ یُس رب مارم، مرنہٕ پتہٕ کرِ بیٚیہِ زِندٕ ابراہیم علیہ الصلوۃ والسلام۔ تٔمۍ سٕے ربس چھُس مانان۔ یہِ چھِ مےٚ اُمید، دِلس چھیم فرحت و شٲدی، سُہ بخشیم پوٗرٕ آزٲدی۔ ربا یتھ مجموعس سان، پروردگارا یتھ جماعتس سان، پروردگارا حاضرینن سان، پروردگارا غایبینن سان، پروردگارا سانن ماجن کورٮ۪ن سان، دِلس چھیم فرحت و شٲدی، سُہ بخشیم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ یہِ چھُ صفت کران بیان۔ تُہۍ چھِوا ونان، ژےٚ کُس چھُے رب؟ ؤلِو سا بوٗزِو۔ یہِ کُس چھُ ونان؟ ابراہیم علیہ الصلوۃ والسلام۔ میٲنِس رب العالمینس چھِ یِم یِم کوالٹیز۔ میون پروردگار چھُ یُس ذرس ذرس پٮ۪ٹھ چھُ قدرت تھاون وول۔ والذی اطمع ان یغفر خطیئتی یوم الدین۔ ؤلِو بوٗزِو سا، یہِ چھُ سُے میون پروردگار۔ مےٚ چھُ اُمید، مےٚ چھُ اُمید یُس قیامت کہِ دۄہ میانٮ۪ن خطاہن کرِ معاف۔ بوٗزِو، تُہۍ چھِو بوزُن رب کُس چھُ، یہِ چھُ یِمن توحیٖد فِکرِ تاران۔ از تہِ گژھِ توحیٖدٕے فِکرِ ترُن۔ از تہِ گژھِ توحیٖدٕے فِکرِ ترُن۔ از تہِ چھُ اہل الحدیث، اہل الحدیث دپان رفع الیدین تہِ کرٕ بہٕ، آمین بالجہر تہِ کرٕ بہٕ۔ دپان قربٲنی تہِ کرٕ بہٕ۔ اعلان کیٛاہ چھُ؟ قل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ دپان یہِ کرٕ بہٕ اعلان۔ مگر ییٚمہِ ساتہٕ معموٗلی کلہٕ دود چھُ أمِس کران، ییٚمہِ ساتہٕ ترٛےٚ دۄہ چھِ گژھان، دپان مےٚ چھُ پٔتۍ کِنۍ کمرس کیُل ہیوٗ باسان، مےٚ حظ کریاو ایکس رے، تٔمۍ تہِ ہوو نہٕ کِہیٖنۍ۔ امہِ موٗجوٗب پیٚیہِ مےٚ میٚژِ رژھ انٕنۍ، امہِ موٗجوٗب پیوٚو مےٚ فلٲنۍ جایہِ تہٕ فستٲنۍ جایہِ گژھُن۔ قربان کرنہٕ برونٛہہ چھُ بہتر یِم 45 تہٕ 50,000 رۄپیہِ بچاوٕنۍ۔ اگر ژےٚ عقیٖدس چھُے گڑبڑ، مہ کر رۄب سٕنٛدِ رضا خٲطرٕ تیٚلہِ کینٛہہ۔ کیازِ؟ اگر عقیٖدس اوس بگاڑ، رۄب فرماوان، چون خوٗن تہٕ ماز چھُنہٕ مےٚ ضروٗرت۔ چھُ سا؟ چھُ سا؟ کٔمۍ تُل ماز پھوٚلہ پتہٕ سوٗزُن رۄبس؟ کٔمۍ تُل ماز پھوٚلہ؟ کٔمۍ بہو خوٗن؟ پتہٕ کوٚرُن جمع، پتہٕ دوٚپُن، وۄنۍ سوزٕ۔ رۄب فرماوان، یہِ چھُ یہِ حظ یہِ منڈن مسکیٖنن رشتہٕ دارن گریُک حق ژےٚ در سورۃ الحج۔ یہِ چھُے ژےٚ گرِ، مگر اصل چھُ چانہِ دِلُک سیٚزر واتان ییٚمہِ ساتہٕ ژٕ أمِس قۄربان جانورس پٮ۪ٹھ چھُکھ خش۔ سُے کیٛاہ گوٚو؟ عقیدہ توحید۔ اگر نہٕ یہِ راسخ اوس، عمل لگیا کُنہِ؟ بقا چھُسا؟ فٲیدہ چھُسا؟ نفع چھُسا؟ کِہیٖنۍ نفع چھُس نہٕ۔ ییٚمہِ ساتہٕ أمۍ پننِس قومس رب العالمین سُنٛد تعارف گوٚو دِوان، قوم گوٚو خلاف۔ قوم چھُنہٕ ماننہٕ خٲطرٕ تیار۔ قوم چھُنہٕ ماننہٕ خٲطرٕ تیار۔ ییٚتہِ ییٚلہِ بدعتیَس وَنو، ژٕ چھُکھ بدعت کران، ییٚلہِ نہٕ تٔمِس کِہیٖنۍ تہِ یی اَتھِ، سُہ دَپی، پھٮ۪رن چھُے لٲگِتھ، یہِ چھُنا بدعت؟ وَنہِ نا؟ ییٚلہِ نہٕ بدعتیَس کِہیٖنۍ یی اَتھِ، ییٚلہِ تٔمِس وَنکھ بدعتس متعلق، سُہ کیٛاہ چھُ واپس وَنان؟ دَپان، ہے، ژٕ چھُکھ نا بَتہٕ کھٮ۪وان، تَتھ زمانَس منٛز کَتہِ اوس بَتہٕ؟ یہِ چھُنا بدعت؟ یِم تہِ چھِ یِتھَے کٲٹھۍ اورٕ یورٕ مکلن بات کران، اورٕ یورٕ کوٗشِش تہٕ سعی کران، مگر یورٕ چھُ توحیدُک درس جٲری۔ یِم چھِنہٕ وۄنۍ اَمہِ نِش باز یِوان۔ وۄنۍ ییٚلہِ أمۍ لفظ کوٚر استعمال، اذ قال لأبیہ، ییٚلہِ أمۍ گۄڈٕ کوٚر نا مٲلۍ سُنٛد لفظ استعمال، ادٕ کوٚرُن وقومہ، گۄڈٕ گوٚو مولٕے دُشمن تہٕ ادٕ گوٚو قوم دُشمن۔ مٲلۍ دوٚپ، یہِ کریا، یہِ حظ یہِ میانٮ۪ن خۄداین کریا یہِ انکار، یِم بہٕ پننہِ اتھٕ چھُسکھ گڑان، تِمن کریا یہِ انکار؟ یہِ تہِ گوٚو أتھۍ پلڈس اندر۔ یِمنٕے سۭتۍ کیٛاہ شُمار۔ وۄنۍ چھُ اورٕ یورٕ کتھ باتھ، وۄنۍ چھُ اورٕ یورٕ عقیدہ توحیدُک درس، مگر بیٚیہِ سایڈٕ چھُنہٕ مُشرِک باز یِوان۔ تۄہہِ آسہِ بوٗزمُت، بہٕ کرٕ صرف تۄہہِ یاد دہٲنی کرنٕچ کوٗشش۔ منٛزگام کٮ۪ن چھا بوزنَے کینٛہہ؟ یِمو چھا بوزنَے تھوٚومُت کینٛہہ؟ نہ، بہٕ کرٕ تۄہہِ خٲلی یاد پاونٕچ کوٗشش۔ اما دۄہا بنیو، درٛاو ابراہیم علیہ الصلوۃ والسلام اتھ بُت خانس اندر، ییٚتہِ یِم پوٗجا چھِ کران، ییٚتہِ یِم یِمن عبادت چھِ کران، ییٚتہِ یِمن یِم منگان چھِ۔ تبرِ ہنا تُجِن سۭتۍ، یہِ چھُ قرآنِ مجیٖد۔ تبرِ ہنا تُجِن سۭتۍ، امہِ پتن ووت اتھ، کیازِ أمۍ کرے واریاہ کوٗشش۔ ییٚلہِ أسۍ رۄب ونو، رۄب چھُ وہو علی کل شیء، لڑٲے چھو نا أتھی۔ امہِ پتن چھنہٕ تیٚلہِ یہِ حظ یہِ وضاحت کرنٕچ ضروٗرت کینٛہہ۔ ییٚلہِ اَسہِ مول پنُن حاجت روا رۄب، امہِ پتہٕ کتھ چھُ نیٚبرٕ کنہِ تہِ مولوی صٲب رٹُن؟ امہِ پتہٕ کتھ چھُ نیٚبرٕ کنہِ تہِ امام صٲب رٹُن؟ ہتا حظ، یہِ مسلہٕ گوٚوُے نہٕ مےٚ حل، ہُہ مسلہٕ گوٚوُے نہٕ مےٚ حل۔ وۄنۍ اگر بہٕ فلٲنۍ کٲم کرٕ، یہِ چھا حظ جٲیز؟ بہٕ کرٕ نہٕ کُنہِ خٲطرٕ، بہٕ کرٕ نفع خٲطرٕ، مےٚ چھُنہٕ بدل کانٛہہ غرض دِلس اندر۔ نہ، ییٚمہِ ساتہٕ یہِ دِلس اندر بسان چھُ، تیٚلہِ کیٛاہ چھُ سپدان؟ سمجھایے واریاہ، مگر یِم گٔے نہٕ سمجھن خٲطرٕ تیار۔ سمجھنس پٮ۪ٹھ گٔے نہٕ یِم، یِمو سمجھ نہٕ۔ یہِ کیٛاہ گوٚو؟ یہِ ووٚتھ تہٕ درٛاو۔ یہِ ووٚتھ تہٕ درٛاو، ووت یِہنٛدِس بُت خانس اندر۔ اتہِ وٕچھِن یِم جمع، اتہِ وٕچھِن یِم سٲری، مگر دٔچھِنۍ کھووُر چھُنہٕ کٕہٕنۍ یُس أمِس وٕچھن وول چھُ۔ أمۍ تُج یِہوٚے تبر، لوگُن اکھ اکھ ٹھلُن۔ ژھٕنن یِمن نرِ زنٛگہٕ پھٕٹرٲیِتھ، ژھٕنن یِم پتھر، اور امہِ پتن تُجِن یہِ پنٕنۍ تبر تہٕ یہِ تھٲونکھ زِٹھِس أکِس نکھس پٮ۪ٹھ۔ یہِ چھُ قرآنِ مجیٖد بیان کران عقیدہ توحید۔ سختی چھِ واریاہ یتھ پٮ۪ٹھ تُلنہٕ آمٕژ، واریاہ سختی چھِ تُلنہٕ آمٕژ۔ یہِ چھُ وُنہِ یہِ حظ یہِ گۄڈٕنیُکُے سٹیج۔ وُنہِ چھُ أمۍ نکاح کوٚرمُت، وُنہِ چھِ أمِس تِمے پامہٕ لُکھ دِوان۔ اولادٕے بَنہِ نَے، کیٛازِ 86 ؤرِین تھوٚو بے اولاد ذاتِ پاکہِ حضرت جل شانہ جل ذکرہ۔ ییٚتہِ تہِ چھُ واریاہ بے اولاد، اولادِ نرینہ کٔرنکھ عطا پروردگار۔ یِم امہِ نعمت نِش چھِ محروم تہٕ جلد از جلد سوٗزنکھ پروردگار۔ یِمن عطا چھِن کٔرمٕتۍ تہٕ تِمن بنٲیِن فرما بردار، تِہنٛزن چشمن ہٕنٛدۍ شہجار تہٕ تِہنٛدِ دِلُک قرار۔ آمین یا رب العالمین۔ ییٚمہِ ساتہٕ یہِ یِمن کُن درٛاو اور اَمہِ پتن ژھٕنِن یِم پھٕٹرٲوِتھ، اَمہِ پتن تُجِن یہِ تبر تہٕ تھٲوٕن أمِس بٔڑِس أکِس کتھ پٮ۪ٹھ، پھیٚکِس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ تھٲوٕنس، اما یِم آیہِ واپس، یِم کٲفِر یِم آیہِ، یِمن لٔج پتہ، یِمو دِژ نظرا، اما سانٮ۪ن بُتنٕے، اما سانٮ۪ن معبوٗدانِ بٲطلنٕے کٔمۍ تانۍ صاحبن تہس نہس کوٚرمُت، کٔمۍ تانۍ چھِ یِم پھٕٹرٲومٕتۍ، کٔمۍ تانۍ واتنومُت نۄقصان۔ چھِ پانہٕ ؤنۍ کلام کران۔ قرآنِ مجیٖد چھُ کران بیان، ییٚمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلامن یِمن ٹُکرٕ کٔرۍ، فجعلهم جذاذا إلا كبيرا لعلهم إليه يرجعون۔ أمۍ کٔر کٲم، بوٚڑُے یوت اکھ ترٛوو أمۍ، باقٕے کٔرۍ أمۍ سٲری یِم نیست نابوٗد۔ أمِس تھٲوٕن اَمہِ موٗجوٗب یہِ تبر، تاکہِ ییٚلہِ ہُم اورٕ یِن، تِمن گژھِ احساس، تِم پرٛژھن أمۍ سٕے بٔڑِس خۄدایس، وَن سا یِمن کٔمۍ؟ مُجرِم بنہِ نا یِہوٚے، یُس آن سپاٹ پھسہِ تبر ہٮ۪تھ۔ مُجرِم بنہِ نا سُے، یُس آن سپاٹ پھسہِ اتھ کامہِ اندر۔ اچھا، ییٚمہِ ساتہٕ یِم واپس یِن، یِم پرٛژھن أمۍ سٕے۔ ییٚلہِ یہِ واپس آے، قالوا من فعل هذا بآلهتنا إنه لمن الظالمين۔ رب فرماوان، یِم لٔگۍ اَمہِ پتہٕ پانہٕ ؤنۍ کلام کرنہِ۔ یِم چھِ دپان، ہے، یہِ کٔمۍ چھِ یہِ کٲم کٔرمٕژ؟ إنه لمن الظالمين، بے شک چھُ یہِ بڑیو ظٲلمو اندر، ییٚمۍ یہِ کٲم چھِ انجام دِژمٕژ۔ قالوا سمعنا، یِمو اندر ووٚتھ صاحبہ، یِم چھِ با گفتگو، یِمو اندر آیہِ آواز، قالوا سمعنا فتى يذكرهم يقال له إبراهيم۔ ہے سانیو کنو چھُ بوٗزمُت، ییٚتہِ چھُ صاحبہ، ناو چھُس ابراہیم علیہ السلام۔ سُے کیٛاہ سا چھُ یِمن مخالفت آسان۔ لہذا چھُ یہِ حظ یہِ اَسہِ ڈایگنوز گژھان، شاید چھُ اَسہِ باسان یِمن اگر تکلیف آسہِ واتنومُت، یہِ گژھِ آسُن کٔمۍ واتنومُت؟ ابراہیم علیہ الصلوۃ۔ وۄنۍ چھِ ایڈمنسٹریشن، وۄنۍ چھُ تحقیقات کرُن۔ اَمہِ پتن آو بُلٲیِتھ اننہٕ ابراہیم علیہ الصلوۃ والسلام۔ یِم لٔگۍ وَنٕنہِ، قالوا فأتوا به على أعين الناس۔ تل سا یہِ صاحب کٔرِہُن لُکن اندر شو، تل سا یہِ صاحب أنِہُن لُکن ہٕنٛزن أچھن برونٛہہ کنہِ، لعلهم يشهدون۔ تل سا أنِہُن، تاکہِ گواہ روزن۔ أنِہُن سا لُکن برونٛہہ کُن، أمِس پرٛژھِو سا یہِ کیٛاہ معاملہٕ چھُ۔ اوٚنُکھ ابراہیم علیہ الصلوۃ والسلام۔ ابراہیم علیہ الصلوۃ والسلام اوٚنُکھ بُلٲیِتھ۔ وَل سا ہے، ژےٚ چھُے عدالتس اندر، ژےٚ چھُے کورٹس اندر، ژےٚ چھُے ییٚمِس بادشاہس برونٛہہ کنہِ جواب دِہی، ژےٚ پٮ۪ٹھ چھُ الزام اکھ، ژےٚ چھُتھ سانٮ۪ن خۄداین تہس نہس کوٚرمُت، ژےٚ چھُتھ سٲنۍ خۄدا مسمار کٔرمٕتۍ، ژےٚ چھُتھ سٲنۍ بیاجہِ معبوٗدانِ باطل، یِم چھِ ژےٚ مِٹٲومٕتۍ۔ ژےٚ چھُ اتھ چیٖزس جانچ پڑتال چلان۔ ییٚمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلام اوٚنُکھ، وَن سا ہے، ژےٚ چھےٚ یہِ کٲم کٔرمٕژ، ژےٚ پھٕٹرٲوتھا؟ دوٚپنکھ، یہِ چھِ سراسر ناانصٲفی۔ تبر چھِ زِٹھِس أکِس پھیٚکِس پٮ۪ٹھ، تُہۍ پرٛژھِو أمۍ سٕے، یِمن کٔمۍ واتنوو نۄقصان؟ تُہۍ پرٛژھِو أمۍ سٕے، یِمن کٔمۍ پھٕٹرٲے؟ کیٛازِ مُجرِم چھُ تۄہہِ نِش یِہوٚے، یُس آن سپاٹ پھسیو۔ یِم تہِ گٔے شرمنٛدٕ، یِم تہِ چھِ پننِس دٮ۪ماغس اندر سونٛچان، ہے، پزرے چھُ، تبرے چھُ أمۍ سٕے نکھس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ ابراہیم یِم الفاظ دۄہراوان، دوٚپنکھ، قال أفتعبدون من الله ما لا ينفعكم ولا يضركم۔ ییٚلہِ یِمو وُچھ، یہِ چھُنہٕ ہٮ۪کان نہ کتھ کٔرِتھ، نہ اِشارٕ کٔرِتھ، دوٚپنکھ، یُس نہٕ کلام ہیٚکہِ کٔرِتھ، یُس نہٕ اِشارٕ ہیٚکہِ کٔرِتھ، تُہۍ ؤنۍتو اکھ کتھا مےٚ، یہِ کیٛاہ ہیٚکوٕ تۄہہِ نفع یا نۄقصان واتنٲوِتھ؟ یہِ کُس نفع دیٖوٕ تۄہہِ؟ ییٚمہِ سٕنٛز تۄہہِ عبادت کران چھِو، یہِ کُس نۄقصان یا نفع دیٖوٕ تۄہہِ؟ أف لكم ولم تعبدون من دون الله أفلا تعقلون۔ اُف تُہنٛزِ اتھ کامہِ پٮ۪ٹھ، یِمن تُہۍ عبادت چھِو کران رۄبس ورٲے۔ کیٛاہ تُہۍ چھِو نا وُنہِ تہِ یہِ سمجھان أسۍ کٕہٕنٛز عبادت چھِ کران؟ تُہۍ چھِو نا وُنہِ تہِ یہِ سمجھان؟ از تہِ گژھِ مُسلمانس گۄڈٕنیتھ یہِ بیس سمجھ آسٕنۍ۔ مگر ییٚتہِ چھِ انفارمیشن دپان، ییٚتہِ تہِ چھِ مستوٗرات یِم گرِ چھِ نیران، امہِ پتن یِم تہِ چھِ پیٖرن تام واتان، سانہِ مستوٗرات یِم تہِ واتان پیٖرن تام، یِم تہِ چھِ یہِ حظ یہِ تعویٖذس بھروسہٕ کران، یِم تہِ چھِ أمِس وقتہٕ کِس پیٖر صٲبس گژھان، ہتہٕ حظ خاندار چھُے مےٚ تیز پہم۔ یہِ چھُ مُقدرن پٮ۪ٹھے لیوٚکھمُت تیز، تہٕ یہِ کتہِ گژھِ نرم پیٖر صٲبس؟ یہِ چھُ مُقدرس گۄڈے آمُت یُتھُے، وۄنۍ کتہِ گژھِ یہِ نرم؟ چانہِ امہِ تریشہِ دام سۭتۍ گژھیا؟ ییٚمہِ ساتہٕ ژےٚ عقیٖدے توحیٖدس اندر بگاڑ آسی۔ پٔتمِس جمعس اندر بوٗزُتھ، کنہِ کوٚر بوسہٕ حضرت عمر رضی اللہ تعالیٰ عنہُن، مگر سۭتۍ ووٚننس، بوسہٕ کرہے نہٕ کینٛہہ، مگر مےٚ چھُے بوسہٕ وُچھمُت کران رسول کریم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلام یِمن سۭتۍ چھُ یہِ کلام بٲزی کران، تیزر گوٚو، لُکو ہیوٚت اورٕ، عوام الناس گوٚو امہِ پتن مشورٕ کران۔ فكان جواب قومه إلا أن قالوا اقتلوه أو حرقوه۔ یہِ کیٛاہ چھُ سانٮ۪ن خۄدایَن کران اِنکار؟ لہذا چھُ سٲنۍ اَکوے جواب یورٕ، یا کرہون قتل ابراہیم علیہ الصلوۃ والسلام، نتہٕ زالہون نارس اندر۔ یِہے بنیو وجہ۔ یِہے کیٛاہ بنیو وجہ؟ کتھ اندر؟ نارس اندر وسنُک ابراہیم علیہ الصلوۃ والسلام۔ یِہے چھُ بُنیٲدی وجہ۔ ییٚمہِ ساتہٕ آزر تہِ گوٚو کھڑا، یہِ حظ چھِ تڑپ۔ اگر از بہٕ منٛزگام کِس پرٛژھٕ، دپان، ہتا شُر ٲسۍتن شرٲبی، نعوذ باللہ۔ یہِ چھُ کٲشُر کران لفظ استعمال۔ ہتا شُر ٲسۍتن خرابٕے، نعوذ باللہ۔ مگر مٲلِس چھا زٕرناونہٕ یِوان؟ اگر معموٗلی أمِس شُرِس واتہِ تکلیٖف، مگر حالت کیٛاہ آسہِ؟ ییٚمہِ ساتہٕ زیُن آو پھۄچہِ لاگنہٕ، اللہ، مول چھُ زیُن لاگن وول، مگر اتھ اندر ترٛاونہٕ یُس یی، یہِ چھُ اولاد۔ ژےٚ کیٛاہ چھے عقیٖدے توحیٖد پتہ؟ ژےٚ کیٛاہ چھُتھ پنُن پان سمجھمُت؟ رفع الیدین تہٕ آمین بالجہر واتنایہِ جنتس، جنتس واتنایہِ؟ یِمے زٕ چیٖز واتنایہِ نہٕ جنتس۔ اہل الحدیث سرٹیفکیٹ واتنایہِ جنتس، کیٛاہ واتنایہِ نہٕ جنتس؟ تھاو یاد، ییٚمہِ ساتہٕ نار آو تیار کرنہٕ، مول چھُ نار زالن وول۔ ییٚلہِ پھوٚٹ گٔے تیار، نار آو دِنہٕ، اتھ اندر آو ترٛاونہٕ ابراہیم علیہ السلام۔ آزمٲیش تہِ وٕچھِو کیٛاہ آسہِ۔ ییٚلہِ نارس اندر آو ترٛاونہٕ، مگر نار چھُ بڑکان، سٲری چھِ انتظارس، سٲری چھِ پرٛاران ابراہیم علیہ الصلوۃ والسلام گژھِ نارس اندر۔ یہِ حظ یہِ نار کرِ حملہٕ ابراہیم علیہ الصلوۃ والسلامس، أسۍ گژھو پننِس مقصدس اندر کامیاب۔ مگر رب العالمین چھُ قدرت تھاون وول، تٔمِس چھُ بہتریٖن فٲصلہٕ تگان کرٕنۍ۔ سُہ چھُ گرمی اندر سردی کران تبدیل، سردی اندر گرمی کران۔ پروردگارا، سون موسم بناو سانہِ خٲطرٕ سازگار۔ پروردگارا، سانہِ وارِ شہلاو۔ پروردگارا، سون دوٚدمُت زٔمیٖن شہلاو۔ پروردگارا، نفع بخش بارش کر عطا۔ پروردگارا، نفع بخش بارش کر عطا۔ اللهم صيبا نافعا۔ اللهم صيبا نافعا۔ اللهم صيبا نافعا۔ پروردگارا، ییٚتہِ نیرنہٕ برونٛہٕے کر سٲنۍ زٔمیٖن سیراب۔ پروردگارا، دٔدمٕتِس زٔمیٖنس ان بہار۔ آمین یا رب العالمین۔ نارس اندر چھُ، مگر یِمن چھنہٕ پتہ، سٲنۍ کٲم چھِ ڈیبہِ لاگٕنۍ، لایٹر لاگُن، مگر اتھ پٮ۪ٹھ چھُ کنٹرول عرشہِ کٔرِتھ حضرت ربن سوز نارس حکم، قلنا يا نار كوني بردا وسلاما على إبراهيم۔ اے نار، چٲنۍ چھِ کٲم زالُن، چٲنۍ چھِ کٲم تٔپِش تُلٕنۍ، چٲنۍ چھِ کٲم کارُن، مگر ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ بن سلامتی۔ نہ ما گژھِ تیوٗتاہ ٹھنڈ، نہ ما گژھِ تیوٗتاہ تیز، سلامتی بن ابراہیم علیہ الصلوۃ والسلام۔ سٲری چھِ انتظارس، سٲری چھِ پرٛاران، سٲری چھِ وٕچھان، وٕنۍ نتہٕ وٕنۍ نیرِ امہِ نارٕ اندر نتیٖجہٕ۔ مگر نار مۄکلیو، سوٗر بنیو سٲرسٕے زِنِس، اما سلامت چھُ ڈوکھ دِتھ بِہِتھ نارس اندر ابراہیم۔ علیہ الصلوۃ۔ پروردگارا، آز کر اسہِ تہِ یِتھے کٲٹھۍ نارس گُلزار، ربا یتھ جماعتس تہِ کر نارس گُلزار۔ آمین یا رب العالمین۔ یہِ اوس بوٚڑ بارٕ اکھ چیلنج۔ تِم تہِ کۭتیاہ ٲسۍ یِمن افلا تعقلون آو وننہٕ، یِم تہِ کۭتیاہ کم عقل ٲسۍ، نار زالنہٕ پتہٕ تہِ آو نہٕ یِمن سمجھ۔ نار زالنہٕ پتہٕ تہِ آو نہٕ یِمن سمجھ، اما یہِ درٛاو امہِ منٛز کیٛاہ؟ ییٚلہِ نہٕ بٲطِل کُنہِ سایڈٕ چھُنہ پوشان، پتہٕ چھُ یہِ دپان، شاید اوس یہِ تہِ جادوٕے، شاید اوس یہِ تہِ کیٛاہ تام درویشن، شاید اوس یہِ تہِ کیٛاہ تام بدل کُس تام چیٖز۔ مگر عقیدہ توحید ییٚمِس مستحکم آسہِ، آز تہِ کرِ یِتھے کٲٹھۍ نارس گُلزار ذات ذوالجلال حضرت اللہ۔ گوٚو اتہِ أمِس نارس گُلزار، درٛاے امہِ، یہِ حظ یہِ امہِ معاملہٕ اندر۔ مگر وۄنۍ چھُ یِہوٚے ابراہیم علیہ الصلوۃ، عقیدہ توحید، عقیدہ توحید، ژےٚ پٮ۪ٹھ چھُ وُہری گژھان مٔشِتھ، ژےٚ پٮ۪ٹھ چھُ دۄیی وُہٕرۍ گژھان مٔشِتھ۔ یہِ چھُ ریش آسان سجاوان، یِنہٕ کانٛہہ ادروایز نی۔ یہِ چھُ ریشس تیٖل آسان اوٚتتھ تام دِوان، پتہٕ چھُ اتھ ہیوٚر ہیوٚرُے کھالان۔ ییٚلہِ أمِس معموٗلی کُنہِ قٕسمہٕ تکلیٖف واتہِ، دَپان، ریشہِ اندر کیٛاہ درٛاو وُنِس تام؟ نٮ۪مازِ اندر کیٛاہ درٛاو وُنِس تام؟ نٮ۪مازو اندر کیٛاہ درٛاو وُنِس تام؟ ییٚمہِ ساتہٕ امہِ آزمٲیشہِ تل درٛاو۔ مگر اکھ آزمٲیش چھس گۄڈے تھٲومٕژ پروردگارن، کیٛازِ بے اولاد تھوٚو ذاتِ پاکہِ حضرت جل شاہ۔ طمع تہِ آسہِ ہس گژھان، گژھان آسہِ ہسا، گژھان آسہِ ہسا طمع، طمع تہِ آسہِ ہس گژھان۔ یِم بے اولاد، تِم ییٚلہِ بیٚیہِ سٕنٛدِس کُن چھِ وٕچھان، حسد نہٕ، مگر أنٛدرۍ چھِ تِمن کرٛہن ماز ژھٮ۪نان، اسہِ تہِ گٔژھ یہِ نعمت آسٕنۍ، اسہِ تہِ گٔژھ یہِ نعمت۔ پروردگارا، بے اولادن سوز اولاد، ربا، بے اولادن سوز اولاد۔ کیٛازِ؟ طمع گوٚو عائشہ ہس رضی اللہ تعالیٰ عنہس۔ اکہِ دۄہ کوٚرُن یہِ سوال رسول رحمتس صلی اللہ علیہ وسلم، دوٚپُن، مےٚ تہِ حظ چھُ گژھان مٔنٛزۍ اولادٕ سُنٛد طمع یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہرحال، عقیدہ توحید ییٚلہِ کانٛہہ دِنہٕ وول آسہِ، تیٚلہِ چھِ عقل چٲنۍ تہٕ میٲنۍ ونان، تیٚلہِ گٔژھ نہٕ بے اولاد روزٕنۍ عائشہ رضی اللہ عنہا۔ گژھا روزٕنۍ؟ گژھا بے اولاد روزٕنۍ؟ نہ۔ ییٚلہِ مۄختارِ کُل اوس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یہِ آزمٲیش تہِ وٕچھان، مگر ربس کران زارو پار، رب هب لی من الصالحین۔ اے پروردگارا، ییٖژ تگدو چھُس کران، مگر مےٚ کر اولادِ صالح عطا۔ مےٚ کر اولادِ نرینہ عطا۔ ییٚتہِ تہِ چھِ واریاہ بے اولاد، اللہ تعالیٰ کٔرِن سارنٕے اولادِ صالح عطا۔ مگر ربس روٗد بار بار یہِ دعا منٛگان۔ ؤریَس منٛگنا، دۄن ؤرین منٛگنا۔ اکھ کتھا اکھ چھِ ییٚتہِ، ییٚمہِ ساتہٕ ییٚتہِ کٲنٛسہِ انٹرویو چھُ گژھان، ییٚتِچ موج چھِ ونان، دپان، مےٚ حظ چھِ دستگیٖر صٲبس ہیوٚتمُت یہِ اولاد، ہتہٕ حظ دَچھِ گٔنٛڈۍ گٔنٛڈۍ چھُمس ہیوٚتمُت، ہتہٕ حظ مےٚ چھا کم لٹہِ دال لیوٗمُت، مےٚ چھِ کوٚٹھۍ پھٕٹمٕتۍ مخدوم صٲبُن کھسان کھسان۔ أمِس ماجہِ کرٕ بہٕ سوال، ییٚمہِ ساتہٕ یہِ دیُت مخدوم صٲبن، ییٚمہِ ساتہٕ یہِ دیُت ریشمٲلۍ صٲبن، ییٚلہِ مران چھُ تَمہِ ساتہٕ کیٛازِ چھکھ دِوان کرٛٮ۪کہٕ واے خۄدایا؟ اہن حظ، دِنہٕ وول گوٚو ریشمٲلۍ صٲب تہٕ نِنہٕ وول گوٚو رۄب۔ یہِ چھُنا عقلہِ سوال؟ ییٚمہِ ساتہٕ ژےٚ کانٛہہ نعمت بنی، شُکران چھُکھ پران، دپان چھُکھ، یہِ تِم فلٲنۍ صٲب۔ ییٚلہِ یہِ چھِنہٕ یی کُنہِ ویڈیو کلپہِ اندر، کُنہِ جایہِ گژھِ نہٕ تۄہہِ ثٲبت، تُہنٛدیو کنو آسہِ نہٕ بوٗزمُت، یِم 60 وُہٕرۍ، 70 وُہٕرۍ، 90 وُہٕرۍ ییٚتہِ آسن، تِمو کیٛاہ آسہِ وُنِس تام بوٗزمُت؟ جوان اولاد گوٚو کٲنٛسہِ جُدا، پتہٕ کیٛاہ ٲس سۄ موج دپان، ہاے ریشمٲلۍ صٲب، یہِ کیٛاہ کوٚرتھٕ؟ ووٚنا کٲنٛسہِ ماجہِ؟ کانٛہہ موج وَنہِ؟ اَتھ پٮ۪ٹھ چھُ اَسہِ پوٗرٕ یقیٖن، نِنہٕ وول چھُ، مگر یَتھ پٮ۪ٹھ چھُ اَسہِ بوکھلا، أسۍ چھِنہٕ یہِ ماننہٕ خٲطرٕ تیار۔ ؤریَس منٛگنا، دۄن ؤرین منٛگنا، ترٛٮ۪ن ؤرین منٛگنا، 86 ؤرین منٛگ لگاتار حضرت ابراہیم علیہ السلام، رب هب لی من الصالحین۔ کٔرِو یِم دعا، ٲسۍزیو یاد کران۔ یِہوٚے دعا گژھِ کرُن رۄبس، یِہوٚے دعا گژھِ کرُن صبحٕچ نمازِ اندر، یِہوٚے دعا گژھِ کرُن مختلف مواقعن پٮ۪ٹھ۔ ضروٗر نوازِ تِمن تہِ یِم امہِ رحمت نِش وُنہِ محروم چھِ، تِمن تہِ کرِ مرحوٗمیٖنن اندر جاے حضرت اللہ۔ جل شانہ، جل ذکرہ۔ یہِ چھُ ناد دِوان رۄبس، مگر ییٚمہِ ساتہٕ منٛگان چھُ، دوٚپُن، پروردگارا، مےٚ کر اولاد عطا۔ گوس مہربان، حضرت کوٚرنس اولاد عطا۔ اولاد کُس اوس؟ اسماعیل علیہ الصلوۃ والسلام۔ یہِ اوس زامُت۔ ییٚلہِ یہِ زاو، وُنہِ ٲسۍ 6 رٮ۪تھ گٔمٕتۍ۔ رِوایتن اندر چھُنہٕ 6 رٮ۪تھ لیکھِتھ کینٛہہ۔ البتہ بہٕ چھُس تۄہہِ ونان، ییٚلہِ تُہۍ پٔرِو رِوایات، کتھ سمجھزیو، کتھ کٔرزیو سمجھنٕچ کوٗشش۔ رِوایتن اندر چھُ آمُت، ییٚلہِ زاو حضرت اسماعیل علیہ الصلوۃ والسلام، یہِ یاے تریش دامس کُن ووت، معنی گوٚو 6 رٮ۪تھ پتھ۔ کیازِ 6 رٮ۪تنٕے بچہِ چھُ بسکوٹ ہٮ۪کان کھٮ۪تھ، 6 رٮ۪تنٕے بچہِ چھُ تریش دام ہٮ۪کان چٮ۪تھ۔ 6 رٮ۪تن تام چھُنہٕ بچہِ تریش دام چٮ۪وان۔ گوٚو، أمۍ سٕنٛز عمرِ مُبارک چھِ 6 رٮ۪تھ ہیوٚر ہیوٚر ٲسمٕژ، یعنی دۄد چٮ۪وٲنِس سٹیجس اندر۔ ییٚمہِ ساتہٕ پروردگارن کٔر آزمٲیش، اے نارس اندر پان تراون والیا، وۄنۍ کٔرمے خوشخبری عطا، وۄنۍ کوٚرمے اولاد عطا، وۄنۍ کری امتحان گۄڈے پروردگار۔ گۄڈنیُک امتحان کیٛاہ اوس؟ گۄڈنیُک امتحان، رۄبن فرمووُس، اے ابراہیم علیہ الصلوۃ والسلام، یہِ تُلُن یہِ موج أمۍ سٕنٛز، بیٚیہِ تُلُن اسماعیل، یِم یِکھ فلٲنۍ جایہِ بے آب و گیا وادی اندر ترٲیِتھ۔ بِوادٍ، یِم یِکھ فلٲنۍ وادی اندر نیر تراوُکھ تٔتی۔ مگر محبت تہِ کیٛاہ اوسُس رۄبس سۭتۍ؟ محبت تہِ کیٛاہ اوسُس رۄبس سۭتۍ؟ بے حد۔ ییٚلہِ محبت آسہِ کٲنٛسہِ کرُن، سُہ گژھِ کس سۭتۍ کرُن؟ ذاتِ پاکہِ حضرتِ۔ پتہٕ وٕچھِو تُہۍ رۄب سُنٛد محبت کیٛاہ چھُ بندس واپس آسان۔ أسۍ تہِ چھا یِتھی محبتٕکۍ دعویٰ دار؟ أسۍ تہِ چھا امے لحاظہٕ محبت؟ أسۍ تہِ چھا امے اینگلہٕ محبت کران؟ حُکمس گوٚو تعمیٖل کرُن، تُلُن اسماعیل علیہ الصلوۃ۔ 6 رٮ۪تھ ٲسِس گٔمٕتۍ۔ ییٚلہِ 6 رٮ۪تُن بچہِ مٲلِس چھُ کھۄنہِ اندر آسان، پتہٕ چھُس گرٛایَن آسان وٕچھان، کر چیٚیہِ تریش دام، کر کھیٚیہِ بسکوٹ، کر پکٮ۪م۔ ییٚلہِ یہِ معموٗلی کمرس چھُ ہورٕ یورٕ نژان، یہِ مول چھُ آسان شانو کِنۍ ماز لدان۔ از چھُ میون بچہِ ییٚتہِ پٮ۪ٹھ ہوٚتام گژھان۔ ییٚمہِ ساتہٕ تریشہِ دامس ہیوٚتُن واتُن تہٕ رۄبن کوٚر اعلان۔ ییٚلہِ تُہۍ رِوایاتن اندر پٔرِو، میانیو مُسلمانو، ییٚلہِ ترٛٲیِن بے آب و گیا وادی اندر، اما پوٚت پھیوٚر واپس تہٕ ہاجرہن دِژٕس کرٛٮ۪کھ، اے ابراہیم علیہ الصلوۃ والسلام، اسہِ کس ترٛٲیِتھ یتھ جنگلس اندر؟ أمۍ دِژٕس واپس کرٛٮ۪کھ۔ دوٚپنَس، "اے ابراہیم، أسۍ ماجہِ پوٚتُر کَس ترٛٲیِتھ؟ ییٚتہِ ہے چھُ ویران جنگل۔ ییٚتہِ نَے چھَنہٕ اِنسٲنی ذُریتٕے کانٛہہ، أسۍ کٔمِس ترٛٲیِتھ؟" مگر واپس دیُتُے نہٕ جواب ابراہیم علیہ الصلوۃ والسلام۔ حُکمَس تعمیٖل۔ ذاتِ پاکہِ حضرتِ حُکمَس تعمیٖل۔ رۄب سٕنٛدِس فرمانَس فرما بردٲری۔ ییٚمہِ ساتہٕ واپس لوٚگ نیرنہِ، یہِ چھِ کرٛٮ۪کھ دِوان۔ مگر أمۍ دوٚپ أمِس واپس، شاید چھُے حُکُم کوٚرمُت پروردگارن۔ ابراہیم صٲبن ووٚنُس، آ، یہِ چھُ پروردگار سُنٛد آرڈر۔ بس نیر، کینٛہہ چھُنہٕ پرواے۔ یہِ ٲس نا خاندارِنۍ تہِ تِژھٕے۔ آز تہِ وۄنۍ خاندارِنۍ اگر گرِ وۄنۍ، خاندار وۄنۍ بہٕ کرٕ قۄربان، ہیٚکیٛاہ نٮ۪برٕ کنہِ سودا کٔرِتھ اَڑس منٛز؟ کریا؟ سودا کریا؟ أمِس نَے چھُنہٕ تیٚلہِ 3 رٮ۪تن غذہٕے گرِ کھیوٚن۔ أمِس دَپہِ خاندارِنۍ، مےٚ کیٛازِ پرٛژھُتھ نہٕ؟ اَسہِ ٲسیا شُرٮ۪ن پَلو؟ اَسہِ ٲسیا یہِ حظ یہِ کھٮ۪ن چٮ۪نٕکۍ سامان برابر؟ اَسہِ اوسا پھلٲنۍ چیٖز تہٕ پھِستٲنۍ چیٖز؟ ژٕ کیٛازِ چھُکھ مشورٕ کرنہٕ ورٲے یِم چیٖز کران؟ یہِ چھُ سٲنۍ موج، یہِ چھِ سٲنۍ ہمشیرٕ، یہِ چھِ سٲنۍ گرواجہِ۔ مگر یہِ تہِ ٲس خاندارِنۍ، یہِ تہِ ٲس ییٚمہِ اُمتٕچ موج، یہِ تہِ ٲس یہِ حظ یہِ موج، یہِ تہِ ٲس باکردار۔ کِژھ باکردار؟ ییٚمہِ ساتہٕ یہِ اور وٲژ، دوٚپنَس، "نیر پننِس رۄبَس حوالہٕ، اَسہِ کَرِ نہٕ ضایع پروردگار۔ رب اجعلنی مقیم الصلاۃ ومن ذریتی۔" أتی کوٚر دعا ابراہیم علیہ الصلوۃ والسلام۔ پروردگارس کوٚرُن دعا، یہِ دعا کوٚر قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ مختصر کرٕ بہٕ عرض، زیادٕ زیٹھراو نہٕ بہٕ کینٛہہ، کیازِ موقعہٕ ہیوٚتُن گژھُن۔ ییٚمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلامن یِم ترٛٲے، اما کینٛہہ کھٔزٕر چھِ سۭتۍ، بیٚیہِ چھِ آبہٕ بوتل اکھ سۭتۍ، یِہوٚے آب گوٚو مۄکلان۔ یِہوٚے آب مۄکلیو۔ یِمے کھٔزٕر مۄکلے، بۄچھِ لٔج ہاجرہس پانس۔ وۄنۍ اوس پنُن سہلٕے، مگر یہِ اولاد چھُس اللہ تش اللہ تش تریشہِ باپتھ کران۔ اللہ تش اللہ تش چھِ کران۔ از تہِ آسہِ عید الاضحیٰ ہس پٮ۪ٹھ قربان کرن وول میون منٛزگامُک جوان، مگر مےٚ چھُے بار بار ووٚنمُت یِمن 2 ؤرین اندر بغلس اندر ترٲوزِ نظر۔ ژٕ کرکھ گرِ کٹھ قربان، مگر ییٚلہِ سۄ موج آسہِ، ییٚمِس ترٛےٚ کورِ ٲسِتھ پردٕ چھُ تھوٚد ووٚتھمُت، تٔمِس چھُنہٕ ماز پھوٚل اننس طاقت۔ ییٚلہِ بوے آسی پیشنٹ گرس اندر، 2 ؤری چھِ تٔمِس شۄنٛگِتھ گٔمٕتۍ، کُنہِ لگی نہٕ قربٲنی۔ اگر نہٕ أمِس بٲیِس خبر اتر گوٚو ہٮ۪وان، ییٚمہِ ساتہٕ یہِ چھِ اللہ تش اللہ تش کران، اما رِوایتن اندر آمُت، یہِ چھِ اتھ صفا مروہ پہاڑی پٮ۪ٹھ۔ یِم حٲج آسن گٔمٕتۍ، تِمن آسہِ آمُت چشمن تل صفا مروہ۔ یہِ چھِ أتھۍ صفا مروہس ہورٕ یورٕ چکر چلاوان، مگر غرض چھُس اما یِم نہ کانٛہہ افراد نظرِ وٕچھن، نہ کانٛہہ فرد آسہِ، نہ کٲنٛسہِ سامان۔ ییٚمہِ ساتہٕ یہِ موج، ییٚمہِ ساتہٕ أمِس اسماعیل سٕنٛز یہِ موج ہورٕ یورٕ کران، رِوایتن اندر آمُت، أمۍ ترٛٲے ستھ چکر صفا تہٕ مروہس درمیان، اما اچانک گٔے غٲبی آواز، عجیٖب آواز آے۔ ییٚلہِ أمۍ سٔتِم چکر ترٛوو، صحیح رِوایتس اندر چھُ یی، أمۍ وُچھ اتٮ۪ن آب پھُٹمُت، یتھ ناو چھُ آبِ زمزم، یتھ أسۍ ونان چھِ آبِ زمزم۔ یِہوٚے آبِ زمزم اتٮ۪ن درٛامُت، یہِ آبِ زمزم اتٮ۪ن نمودار گوٚمُت۔ اکھ چیٚیَن پانس تہِ تریش، بیٚیہِ چووُن تریش اسماعیل علیہ الصلوۃ والسلام۔ الغرض کیٛاہ چھُ میون؟ کیٛاہ چھُ میون غرض تۄہہِ یہِ سمجھاونُک؟ تُہۍ وٕچھِو ابراہیم علیہ الصلوۃ والسلام نارس اندر تتہِ تہِ برداشت، پتہٕ یہِ بچہٕ ترٛاوُن جنگلس اندر، أمۍ سُنٛد مےٚ پرواے کینٛہہ، پنُن رشتہٕ جوڑ رۄبس سۭتۍ، بہٕ وٕچھٕ ژےٚ چھُیا بٕے محبوب کِنہٕ ژےٚ چھُے یہِ اولاد۔ گوٚو اتھ آزمٲیشہِ اندر تہِ پاس۔ وۄنۍ چھُ أمِس نیٚچوِس رچھان ابراہیم علیہ الصلوۃ والسلام، وۄنۍ چھُ أمِس پالان، وۄنۍ چھُ أمِس ژھاین تہٕ گرٛاین وٕچھان، وۄنۍ چھُ یِہوٚے اَمہِ پتہٕ بُجرُک سہارا۔ ییٚتہِ چھِ واریاہن سہارا رٲومٕتۍ۔ پروردگارا تِہنٛدِس کرٛیٚہن مازس دِ واٹھ، پروردگارا تِہنٛدِس کرٛیٚہن مازس دِ واٹھ۔ آمین یا رب العالمین۔ رچھان رچھان ووت یہِ 13 ؤری عمرِ مبارکس تام۔ علماء کرن بیان، 13 ؤری ییٚمہِ ساتہٕ عمرِ مبارک وٲژ کٔمِس؟ اسماعیل علیہ الصلوۃ والسلامس۔ وۄنۍ چھُ ابراہیم صٲبس یہِ حظ یہِ بیٛاکھ امتحان کران پروردگار۔ کیٛاہ امتحان؟ وۄنۍ چھُ أمِس رۄب آگاہ کران، اے ابراہیم علیہ الصلوۃ والسلام، ژٕ کر سا کٲم، یُس یہِ اولاد چھُے، یہِ کوٚرمے 86 وُہٕرۍ عطا، یہِ کوٚرمے 90 وُہٕرۍ عطا، مگر وۄنۍ کر ژٕ کٲم، وۄنۍ چھُے ژےٚ یہِ میانے وتہِ اندر کرُن قربان۔ وۄنۍ چھُے کَتہِ وَتہِ اندر کرُن قربان؟ در دربارِ حضرت جل شانہ جل ذکرہ۔ ابراہیم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ یِم مناظر چھُ وٕچھان، یہِ چھُ أمسٕے پننِس 13 وُہرِس گوٚبرِس اَنان، أمسٕے پننِس اولادس اَنان۔ اے اسماعیل علیہ الصلوۃ والسلام، اے میانہِ لختِ جگرٕ، خواب ہووُے مےٚ پروردگارن، مگر مےٚ چھُے حُکم، مےٚ آوُے ہاونہٕ بہٕ ژٕ ذبح کرہا۔ فانظر ماذا تریٰ۔ وَن سا چون کیٛاہ چھُ اتھ اندر چٲنِس مٲلِس مشورٕ؟ أزیُک 13 وُہُر، أزیُک 15 وُہُر، أزیُک 25 وُہُر، أزیُک 100 وُہُر تہِ اگر أسۍ کرو تصور، یُتھ کردار آسہِ سا، یُتھ 13 وُہرِس اوس۔ ابراہیم علیہ الصلوۃ والسلام چھُ مول، مگر یُس بٕتھِ چھُ جواب دہی کران مول، یہِ چھُ 13 وُہُر اولاد اسماعیل۔ وَن سا میون گوٚبُر، چون کیٛاہ چھُ مشورٕ چٲنِس مٲلِس؟ دَپان، قال یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ اے میانہِ مالہِ، اے ابراہیم علیہ الصلوۃ والسلام، نیر دِ سا کٲم انجام، ییٚمہِ کامہِ ہُنٛد حُکُم کوٚرُے رۄبن، بے شک لبین صبر کرن والٮ۪ن اندر اسماعیل علیہ السلام۔ ییٚلہِ مول تہِ آسہِ کھوژوُن، ییٚلہِ موج تہِ آسہِ رۄبس کھوژوُن، تیٚلہِ چھُ اولاد تہِ تیُتھُے آسان۔ کیا وہ فیضانِ نظر تھا یا کہ مکتب کی کرامات، کیا وہ فیضانِ نظر تھا یا کہ مکتب کی کرامات، سکھائے کس نے اسماعیل کو آدابِ فرزندی۔ ییٚمہِ ساتہٕ أمِس 13 ؤرِس ووٚنُن، وۄنۍ گوٚو ڈیٹ مُقرر۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ مُقرر وقت ووت 10 ذی الحجہ، ییٚمہِ ساتہٕ قۄربٲنی تُہۍ کٔرِو مُسلمانو تہٕ کٔرِن سٲنۍ قۄربٲنی قبوٗل پروردگار۔ آمین یا رب العالمین۔ ییٚمہِ ساتہٕ یہِ وقت ووت، اما یہِ پنُن گوٚبُر اسماعیل تُلُن تہٕ درٛاو پننِس رب العالمین سٕنٛز فرما بردٲری کرنٕکۍ غرضہٕ۔ تُلُن یہِ اولاد۔ کیازِ؟ أمِس چھُن گۄڈَے ووٚنمُت، مےٚ چھُکھ ذبیح۔ اولاد تہِ کیٛاہ اوس؟ آز چھُ گنڈان أمِس جانورس، یہِ حظ یہِ نٲلیار چھا تتھ ونان، یُس حظ ۂٹِس اندر تراوان چھِ رز، رز چھُ یَس گنڈان، پتہٕ چھُ یَن تپٲری پکناوان، یہِ کُن ژےٚ گژھُن چھُے آسان۔ مگر ییٚمہِ ساتہٕ ژٕ یہِ مثال وٕچھکھ، یہِ چھُ مول پکان پتہٕ پتہٕ، نیٚچوٗ چھُ پکان برونٛہہ برونٛہہ۔ یہِ چھُ توحیٖدٕچ مثال۔ یہِ جانور اگر یَلہٕ ترٛایہِ ہن، یہِ ژَلہِ ہا کِنہٕ یہِ رُکہِ؟ یہِ ژَلہِ۔ مگر یہِ چھُ تیُتھ فرما بردار۔ یہِ چھُ مٲلِس برونٛہہ برونٛہہ پکان۔ ماجہِ چھَنہٕ خبر اسماعیل کوٚت نیوٗن علیہ الصلوۃ والسلام۔ ماجہِ چھَنہٕ پتہ۔ اما ییٚلہِ درٛاے، یِم چھِ وُنہِ اَڑوَتی پکان۔ ہاجرس آو پٔتۍ کِنۍ شیطان۔ ہاجرس آو شیطان۔ اے ہاجرہ، کتہِ چھُ ابراہیم علیہ الصلوۃ؟ کتہِ چھُ اسماعیل؟ تِم درٛاے۔ کوٚت نیوٗن؟ دوٚپنس، ژےٚ چھے پتہ سُہ کوٚت نیوٗ تٔمۍ؟ سُہ نیوٗے تٔمۍ ذبیح کرنہٕ خٲطرٕ۔ ترٛوو أمۍ پٔتۍ کِنۍ وسواس، چلو أمۍ پنُن ہتھیار، چلو أمۍ پنُن ہتھیار۔ اوے کوٚر مےٚ عرض گۄڈے، خاندار کرِ قۄربان، مگر خاندارِنہِ ہُنٛد دٮ۪ماغ گژھِ نہٕ اتھ رُکاوٹ بنُن۔ یہِ گژھِ نہٕ خاندارس ونٕنۍ، مےٚ گژھِ یہِ حظ، أسۍ چھِنہٕ قۄربان کرنس لایق وۄنۍ، أسۍ ہٮ۪کو نہٕ قۄربان کٔرِتھ، ژےٚ کیازِ پرٛژھُتھ نہٕ مےٚ أسۍ کرو قۄربان؟ مگر وٕچھِو کردار کیٛاہ اوس۔ ییٚمہِ ساتہٕ أمۍ ووٚنُس، تٔمۍ نیوٗوٕے سُہ ذبیح کرنہٕ خٲطرٕ، دوٚپنس وجہ، دوٚپنس، تٔمِس چھُے آلو کران پروردگار۔ دوٚپنس، ہے، یہِ ونن والیا، ییٚلہِ تٔمِس رۄب چھُ اتھ متعلق آزماوان، تیٚلہِ چھِ اتھ اندر سٲتھی ہاجرہ علیہا السلام۔ امہِ پتہٕ ییٚمہِ ساتہٕ اولاد ووت، گردن دٲرن مٲلِس۔ اللہ۔ ییٚمہِ ساتہٕ گردن گوٚو پنٕنۍ داران، گردن پنٕنۍ پتھر تراوان۔ امہِ پتہٕ چھِ شراکھ تُلٕنۍ۔ رۄب سٕنٛدِس حُکمس چھُ کران لبیک۔ رۄب سٕنٛدِس حُکمس کرُن لبیک۔ شراکھ گوٚو تُلان حسبِ معمول مطابق۔ اما جبریل آو علیہ الصلوۃ والسلام۔ مہ حظ کرُن قربان اسماعیل علیہ الصلوۃ والسلام۔ مہ حظ کرُن، مہ حظ لاگ شراکھ، تُلُن تھوٚد اسماعیل علیہ الصلوۃ والسلام۔ یہِ حظ چھُ جنت اندر دُم، کر حظ قربان اے ابراہیم علیہ الصلوۃ۔ اکھ کر یہِ پانہٕ قربان، بیٚیہِ روزِ صبح قیامتس تام تِمن یِم اُمتی بٔنِتھ روزن کائناتس، صبح قیامتس تام روزِ یہِ چون سُنت۔ تی گوٚو کانٛہہ جاے سۄ چھنہٕ یوٚت نہٕ واتہِ غلبہٕ توحید۔ تمہِ ساتہٕ اوس اسماعیل علیہ الصلوۃ والسلام، خالی ابراہیم علیہ الصلوۃ والسلام، اسماعیل علیہ السلامس ذبح کرنہٕ خٲطرٕ تیار، مگر سُنت کِتھ پٲٹھۍ بناوان؟ کانٛہہ جاے سۄ چھنہٕ یوٚت نہٕ واتہِ غلبہٕ توحید۔ اکھ وقت آسہِ، ییٚلہِ منٛزگامٕکۍ تہِ آسن قربان کرنہٕ خٲطرٕ تیار، بیٚیہِ نہٕ اکوے اکوے جانور کینٛہہ، زٕ زٕ ترٛےٚ ترٛےٚ جانور آسن یِم قربان کرنہٕ خٲطرٕ تیار۔ وٕنکیٚن اگر یہِ رُکاوٹ ابلیس اکہِ سایڈٕ، بیٚیہِ سایڈٕ نیوٗتھن ژےٚ یہِ پنُن اولاد، مگر تابع چھُ ہر سُہ وحدتُک انوار مبارک۔ تاباں چھُ ہر سوٗ وحدتُک انوارِ مُبارک۔ کیٛازِ؟ تس پٮ۪ٹھ چھُ رٲضی پانہٕ خۄدا موجبِ قرآن۔ تس پٮ۪ٹھ چھُ رٲضی پانہٕ خۄدا موجبِ قرآن۔ اہلِ حدیثن سُے چھُ مذہب دار مُبارک۔ یہِ کریا پھٲلۍ یہِ۔ مگر میانیو مُسلمانو، قربان کرنہٕ برونٛہہ، ژرٛاکھ لاگنہٕ برونٛہہ، مٔلۍ ہٮ۪نہٕ برونٛہہ بٔنۍزیو گۄڈٕ پننِس عقیٖدس اصلاح۔ اگر وۄنۍ تۄہہِ اتھ خۄدا کُن ماننس اندر، خۄدا کُن زاننس اندر معموٗلی شک و شبہ آوٕ، یہِ قربٲنی گژھیا قبوٗل؟ گژھیا یہِ قربٲنی قبوٗل؟ اوے چھُ رۄب فرماوان، ییٚمہِ ساتہٕ اعلان کرِ، قل ان صلاتی، میٲنۍ نماز، و نسکی، میٲنۍ قربٲنی، و محیای، میون زندٕ روزُن، و مماتی، میون مرُن، للہ رب۔ ییٚمہِ ساتہٕ یہِ اعلان کرکھ، مگر یہِ کٔرزِ یہِ عقیدہ توحید گۄڈٕ دِلس اندر مضبوٗط، یہِ نہٕ وننس تانی یوت تھایکھ محدوٗد، یہِ نہٕ وننس تانی یوت تھایکھ محدوٗد۔ ییٚلہِ أسۍ امہِ اندازٕ قربٲنی کرو، یہِ عقیدٕ زٲنِتھ قربٲنی کرو، سٲنۍ قربٲنی کرِ قبوٗل حضرت اللہ۔ وما علینا الا البلاغ۔